یتیم، یتیم، سفارش آخر پدر. بسم الله الرحمن الرحیم. الحمد لله رب العالمین والعاقبة للمتقین والصلاة والسلام علی سیدنا محمد و آلہ الطیبین الطاہرین. کینٛژو بُزرگوارو ٲسۍ سوال کٔرمٕتۍ، اَسہِ حظ چھےٚ مسجد، مگر یہِ حظ چھےٚ سرکٲرۍ، کٲشِر پٲٹھۍ وَنو گاسہٕ چراے پٮ۪ٹھ۔ آیا اَتھ منٛز ہٮ۪کو حظ نٮ۪ماز پٔرِتھ؟ 30 ؤرِیو پٮ۪ٹھ حظ چھِ اَتہِ پٮ۪ٹھ مسجد بنٲومٕژ۔ ییٖتِس کالس نہٕ حکوٗمت اَسہِ منع کرِ، یہِ چھُ سانہِ فقہٕ موٗجوٗبن مالِ امام زمان علیہ السلام تہٕ والسلام آسان۔ اَتھ پٮ۪ٹھ ہٮ۪کو تیٖتِس کالس نٮ۪ماز پٔرِتھ، اَتھ چھُنہٕ کانٛہہ مُشکِل۔ کیٛازِ یہِ چھُ مال، وۄنۍ چھُ اَسہِ ییٚتٮ۪تھ حکوٗمتس اَتھِ آسان، یہِ چھُ حکوٗمتن ظٲہِرن، مگر یہِ چھُ اصلی بیت المال آسان سانہِ فقہٕ موٗجوٗبن۔ اگر اَتھ پٮ۪ٹھ مسجد آسہِ تعمیٖر آمٕژ کرنہٕ، کانٛہہ مُشکِل چھُنہٕ، تَتھ پٮ۪ٹھ ہٮ۪کو نٮ۪ماز پٔرِتھ، نٮ۪مازِ چھُنہٕ اَسہِ کانٛہہ تہِ مُشکِل۔ دوٚیِم سوال اوس کوٚرمُت کٔمۍ تام جنتِیَن، اگر حظ کانٛہہ عقیٖق ماز چھُ، سید حظ چھِ أسۍ، أسۍ ہٮ۪کوا حظ عقیٖق ماز کھٮ۪تھ؟ بہٕ چھُس یِمن ساداتن عزیٖزن گُزٲرِش کران، صدقاتِ وٲجبہ چھِ اَسہِ پٮ۪ٹھ حرام، مستحب صدقات چھِنہٕ حرام، یِم چھِ سٲری مستحب صدقات۔ مثلاً کانٛہہ بٲگرایہِ حٲضِر خان، ییٚتٮ۪تھ اَنہِ ژۄچہِ رۄپیَس 10 یا 100س اَنہِ یِم بٲگرا، یِم چھِ مستحب صدقہٕ، یہِ چھُنہٕ وٲجِب صدقہٕ کینٛہہ، یہِ چھُنہٕ اَسہِ پٮ۪ٹھ حرام۔ یا عقیٖقہٕ کَرُن، یہِ چھُ مستحب صدقہٕ، اگر أسۍ کھٮ۪مو کانٛہہ مُشکِل چھُنہٕ، اَتھ کیٛاہ پریشٲنی چھِ؟ یا مثلاً حضرت عباس علیہ السلام سٕنٛدِ ناوٕ چھُ آسان، یہِ تہِ چھُ صدقاتن منٛز یِوان۔ یا امام حسین علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ چھِ نذر نیاز، یہِ چھُ سورُے صدقاتن منٛز یِوان۔ ییٚلہِ امام حسین علیہ السلام سُنٛد ژےٚ یہِ بتہٕ کھیٚنہِ چھُ گژھان، اتھ کیٛاہ مُشکِل چھُ ماز کھٮ۪نس، عقیٖقہٕ ماز، یہِ چھُ سورُے مستحباتن منٛز۔ ہاں، سۄ زکوٰۃ چھِ حرام یۄس زن وٲجِب چھِ، مثلِ یۄس زن نون چیٖزن پٮ۪ٹھ چھِ زکوٰۃ، یا زکوٰۃِ فطرٕ۔ یہِ زکوٰۃِ فطرٕ ہٮ۪کن نہٕ سادات رٔٹِتھ، غیرِ سادات سُنٛد، تٔمِس پٮ۪ٹھ چھُ حرام۔ بڑٕ تاکیٖد چھُ آمُت کرنہٕ، سُہ ہیٚکہِ نہٕ رٔٹِتھ۔ ولی سید سُنٛد زکوٰۃِ فطر ہیٚکہِ غیرِ سید رٔٹِتھ، تَتھ چھُنہٕ کانٛہہ مُشکِل۔ مگر غیرِ سید سُنٛد زکوٰۃِ فطر، یۄس زن وٲجِب صدقات چھِ، یا نون چیٖزن، وۄنۍ تیٖرن پٮ۪ٹھ چھِ زکوٰۃ، ووٗنٛٹن پٮ۪ٹھ چھِ زکوٰۃ، سۄنس تہٕ رۄپس پٮ۪ٹھ، الحمدللہ، سۄ چھیی نہٕ اَسہِ ییٚتہِ۔ یا مثلاً ژۄچہِ وور چھُ مرنہٕ پتہٕ، یُس زن میت مران چھُ، پتہٕ چھِ اَمہِ ساتہٕ أسۍ بٲگراوان ژوٚٹ۔ یہِ چھُ مستحباتن منٛز یہِ ژوٚٹ بٲگراوٕنۍ۔ اگر یہِ سید تہِ رٹہِ، اتھ چھُنہٕ کانٛہہ مُشکِل، یہِ چھُ مستحب صدقہٕ۔ یا مثلاً کانٛہہ چھُ اورٕ یِوان، سُہ چھُ رۄپیہِ 50 دِوان سید صٲبس، آغہٕ صٲبس، مولوی صٲبس، یہِ چھُ صدقاتٕے منٛز، یہِ چھُ مستحب صدقہٕ، اتھ کیٛاہ مُشکِل چھُ؟ اتھ چھُنہٕ رٹنس مُشکِل کینٛہہ، سید رٔٹِن یا غیرِ سید رٔٹِتن، اتھ چھُنہٕ کانٛہہ مُشکِل۔ یِم زن وٲجِب صدقات چھِ، وۄنۍ چھِ اکثر طٲلب سید دپان، ہے جنابِ زینبن، تِم ٲسۍ تمہِ ساتہٕ وٲجِب صدقہٕ، کیازِ کھۄرمس پٮ۪ٹھ چھےٚ زکوٰۃ دِنۍ وٲجِب۔ تمہِ ساتہٕ ٲسۍ کوفٕکۍ لوٗکھ سۄے زکوٰۃ دِوان جنابِ زینب سٕنٛدٮ۪ن یِمن بچن۔ توے کوٚڑ جنابِ زینب سلام اللہ علیہن تِمن بچن، دوٚپُکھ، اسہِ پٮ۪ٹھ چھِ صدقات حرام، تِکیازِ سُہ اوس وٲجِب صدقہٕ، یہِ چھُنہٕ وٲجِب صدقہٕ۔ عزیٖزن چھُس مودبانہٕ گُزٲرِش کران، ذہن پرن، سبق پرن، توضیح المسائل پرن، ساداتو وٲجِب چھُ پرُن، یِم مسٲیِل زانٕنۍ چھُ وٲجِب۔ ییٚلہِ أکِس سید بُزرگوارس یہِ مسئلہٕ آسہِ، ژٕ چھُکھ حضرت زہرا سُنٛد اولاد، ژےٚ پٮ۪ٹھ چھُ وٲجِب یِم مسٲیِل زانٕنۍ، لُکن واتناوٕنۍ۔ وۄنۍ ییٚلہِ ژےٚ نہٕ پانس جنتیَس پتہ ٲسٕے، یہِ چھُ سانہِ باپتھ توہیٖن۔ یُس زن فرزندِ فاطمہ زہرا آسہِ، أمِس پٮ۪ٹھ چھِ ذمہٕ دٲری، أمِس پٮ۪ٹھ چھُ حُکمِ خدا، یہِ گژھِ زانُن پانہٕ تہِ تہٕ باقین تہِ، سارنٕے پٮ۪ٹھ چھِ ذمہٕ دٲری، ولی ژےٚ پٮ۪ٹھ چھِ زیادٕ پہمتھ۔ ژٕ چھُکھ پننِس بٔڈِ بابس محمد رسول اللہ صلی اللہ علیہ وسلم دیٖنس پٮ۪ٹھ۔ انشاءاللہ أمِس سید بُزرگوارس چھُس مودبانہٕ گُزٲرِش کران، یِم تہِ صدقات چھِ، صدقاتِ مستحبہ چھِ، یِم ہٮ۪ککھ ژٕ رٔٹِتھ، کانٛہہ مُشکِل چھُنہٕ، کانٛہہ دِیہِ رۄپیہِ 10، یِم چھِ یہِ ہسا یہِ صدقاتِ مستحباتن منٛز، یا عقیٖقہٕ ماز چھُ، یا دعوت کری ژےٚ کانٛہہ، یا مثلاً ژۄچہِ وور بٲگرایہِ، حٲضِر آسہِ بٲگراوان، ییٚتہِ کانٛہہ نظر آسن تھوٚمُت، یِم چھِ سٲری صدقات، صدقاتِ مستحبہ، یِم ہٮ۪کو رٔٹِتھ۔ بلکہِ اگر یہِ بٲگراون وٲلۍ سٕنٛدِ باپتھ تہِ چھِ فضیلت، اگر یہِ سید قبوٗل کرٮ۪س، یہِ أمۍ سٕنٛدِ باپتھ کہِ حضرت زہرا سٕنٛدِ نیٚچوۍ کوٚرُم قبوٗل، حضرت زہرا سٕنٛدیو اولادو کوٚرُم قبوٗل، اتھ چھےٚ زیادَے فضیلت اگر یہِ قبوٗل کرٮ۪س۔ اتھ منٛز رٹنس چھُنہٕ کٕہٕنۍ مُشکِل۔ یا میتس ییٚمہِ ساتہٕ ژوٚٹ چھِ بٲگراوان، یِم چھِ صدقاتِ مستحباتن منٛز، یِم ہٮ۪کو رٔٹِتھ، کانٛہہ مُشکِل، یِم چھِنہٕ اَسہِ پٮ۪ٹھ حرام کینٛہہ۔ بیٛاکھ سوال اوس آمُت کرنہٕ، اگر کانٛہہ جوان، زنان حظ مۄیَس، أمِس حظ گوٚو ؤری، خاندار ہسا موٗدُس، زنان ہسا، أمِس ہسا گوٚو ؤری خاندر کٔرمٕتۍ، یا 6 رٮ۪تھ گٔژھ، یا 5 رٮ۪تھ، یا 2 ؤری گٔژھ، پتہٕ حظ موٗد أمِس خاوند۔ وۄنۍ ترِ حظ أمِس کیازِ أسۍ چھِنہٕ اکثر کران وٕنہِ تہِ مہر ادا کینٛہہ۔ أمِس چھُ مہر دیُن وٲجِب۔ اگر أمِس بچس پنٕنۍ پراپرٹی آسہِ خاوندٕ سٕنٛز، گۄڈٕ چھُ أمِس زنانہِ ہُنٛد مہر تُلُن وٲجِب، وٲجِب چھُس تُلُن۔ اگر أمِس بچہِ آسن، اگر أمِس لڑکس بچہِ آسن، ییٚمِس یہِ، یہِ ہسا یُس یہِ موٗد، زنان روٗزِس، بیٚیہِ روٗزِس بچہِ، أمِس بچہِ سٕنٛدِ میٖراث منٛز ترِ ٲٹھِم حصہٕ، ٲٹھِم حصہٕ نِیہِ یہِ زنان أمۍ سُنٛد۔ اگر نہٕ بچہِ آسنس، ژوٗرِم، مگر زٔمیٖنہٕ بغٲر۔ مگر بعضے علماء چھِ لیکھان، زٔمیٖنس یی قۭمتھ کرنہٕ، تمہِ قۭمتُک حصہٕ تہِ ہسا ہیٚکہِ أمِس تٔرِتھ۔ ولی اکثر علماء چھِ لیکھان، نہ، زٔمیٖن منٛز نہٕ کینٛہہ۔ ولی مقامِ معظم رہبری سٕنٛز نظر چھِ، زٔمیٖن کہِ قۭمتہٕ منٛز تہِ ترِ أمِس کورِ۔ اگر بچہِ آسنس نہٕ، تیٚلہِ ترٮ۪س ژوٗرِم أمِس لڑکہٕ سٕنٛدِ منٛزٕ، اگر أمِس پراپرٹی ٲس۔ اگر نہٕ، اگر بچہِ آسنس، تیٚلہِ ترِ أمِس ٲٹھِم۔ بیٚیہِ چھُس وٲجِب مہر ادا کرُن أمۍ سٕنٛدِ میٖراث پٮ۪ٹھٕ۔ اگر وۄنۍ أمِس چھُیی نہٕ بِچٲرِس کینٛہہ، تیٚلہِ چھُ أمۍ سٕنٛدِس بٕڈِببس فرض، مٲلِس فرض، یہِ والہِ أمِس بچہِ سُنٛد قرض نکھٕ۔ کیازِ؟ بحیثیتِ أمِس بچس پٮ۪ٹھ کرِ صلہ رحم، اتھ چھِ ونان أسۍ صلہ رحم کرِ أمۍ سٕنٛدِس عیالس۔ نتہٕ اگر نہٕ تٔمِس تہِ آسہِ کِہیٖنۍ، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ چھُ بندے خۄدا ہُہ گرفتارِ بلا تٔتی۔ پتہٕ پزِ أمِس کورِ أمِس بخشٲیِش تھاوٕنۍ أمِس شوہرس، نتہٕ گژھِ یہِ گرفتارِ بلا، کیازِ یہِ اوسُس وٲجِب ادا کرُن یہِ مہر، أمۍ چھُنہٕ مہر ادا کوٚرمُت۔ ولی بعضے بُزرگوار چھِ أتھی عقدٕ وِزے مہر ادا کران، مگر ییٚمہِ ساتہٕ أسۍ صیغہٕ پرو، صیغہٕ پٔرِتھ چھُ نصف مہر وٲجِب ادا کرُن، وٲجِب۔ ییٚمہِ ساتہٕ شبِ زفاف گژھِ، پتہٕ چھُ سورُے مہر گژھان وٲجِب أمِس ادا کرُن۔ حالانکہ کانٛہہ چھُ قرضس پٮ۪ٹھ تھاوان، کانٛہہ زنان چھِ پتہٕ مومِن آسان، سۄ چھِ پننِس شوہرس بخشٲیِش کران، مگر ییٚمہِ ساتہٕ تٔمِس زنانہِ سۭتۍ پتہٕ ماے تہٕ محبت سان یہِ شوہر زندگی چھُ کران اصٕل پٲٹھۍ، پتہٕ چھِ ہٮ۪کان یہِ أمِس۔ مگر بہتر گٔیو اگر یہِ شوہر رضایہِ خۄدا باپتھ، یہِ چھُ آسان ہدیہِ نا أمِس زنانہِ دیُن، أمِس آسہِ ہے یہِ مہر ادا کران۔ اتھ مہرس چھُنہٕ خُمُس تہِ کِہیٖنۍ۔ اگر یہِ 50 ؤرین تہِ روزِ، تُہۍ کٔرِو أتی اندازٕ، خۄداوندِ کریم کوتاہ رحیٖم تہٕ غفوٗر چھُ۔ أمِس زنانہِ دوٚپُن، ژےٚ چھُے نہٕ اتھ، اگر ژےٚ 50 ؤرین تہِ روزی یہِ مہر، ژےٚ چھُے نہٕ اتھ خُمُس وُمُس کِہیٖنۍ۔ نتہٕ چھُ اگر ؤری روزِ پونٛسہٕ اضافہٕ، اتھ چھُ خُمُس کھسان۔ مگر خۄدا صٲبن دوٚپ أمِس، نہ، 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 اگر ژےٚ قیامتس تام تہِ یہِ مہر روزی یِتھے پٲٹھۍ پانس نِش جمع، ژےٚ چھُے نہٕ اتھ خُمُس وُمُس کِہیٖنۍ۔ یِمن عزیٖزن چھُس مُدِبانہٕ گُزٲرِش کران، یِمن مسٲیلن کُن آسن نظر کران، یِم تہِ سوال آسن آسان، أسۍ چھِ تُہنٛدِس خدمتس منٛز حٲضِر۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ویڈیو پسند آو، تیٚلہِ چھِ ویڈیو لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ اگر تُہۍ فیس بُکس پٮ۪ٹھ وٕچھان چھِو یا تہٕ یوٗٹیوٗبس پٮ۪ٹھ وٕچھان چھِو، دُشوٕنی خٲطرٕ أکِس سیکنڈس، أکِس لحظس سایڈس پہمتھ یُن۔ سٲنۍ چینل احکامِ دین چھِ حتماً سبسکرائب کرٕنۍ۔ سبسکرائب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ لیٹسٹ ویڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔ یتیم، یتیم، سفارش آخر پدر حسن، حسین، بچه یتیما یادتون نره.